السلام علیکم سامعیٖن، بہٕ زرقا نبی چھَس تۄہہِ سارنٕے پنٕنۍ یوٗٹیوٗب چینل کٲشِر افسانس منٛز خٲر مقدم کران۔ آز کرٕ بہٕ ریاستٕکۍ مشہوٗر تہٕ معروٗف افسانہٕ نگار امیٖن کٲمِل سُنٛد افسانہٕ سوال چھُ کلُک پیش۔ امیٖن کٲمِل چھِ افسانہٕ نگار آسنس سۭتۍ سۭتۍ شٲعر، محقق تہٕ نقاد تہِ روٗدمٕتۍ۔ امیٖن کٲملس مُتعلق زان چھےٚ امہِ برٛونٛہہ ہردٕ واو افسانس منٛز پیش کرنہٕ آمٕژ۔ یہِ افسانہٕ چھُ the matter of head ناوِ انگریزی زبٲنۍ منٛز تہِ ترجمہٕ کرنہٕ آمُت۔ پیش چھُ افسانہٕ سوال چھُ کلُک، افسانہٕ نگار امیٖن کٲمِل۔ تٔمۍ ووٚنُم ہنا ژکھِ سان ہیوٗ، "ژےٚ ترنے نہٕ یِم کتھٕ فِکرِ، یِم چھِ قونوٗنی نۄقطہٕ۔ یہ بڑا نازک مسئلہ ہے، یہِ چھُنہٕ وۄتھ دٔدۍ تہٕ شیر بتہٕ۔" أمۍ تُج میز پٮ۪ٹھ سگریٹ ڈیٚبۍ، مےٚ لٔج ژھۄپہٕ۔ أمۍ زول سگریٹ، پان پتھ کُن ترٛٲوِتھ پھُکرووُن تالوس کُن اکھ گوٚن دُہۍ لمبکھ، یُس ہنہِ ہنہِ تنیو، پھٔہلیو تہٕ سٲرسٕے کمرس آو چھٔکرنہٕ۔ تہٕ ٲخرس پننہِ وجوٗدٕچ بدبوے پتھ کُن ترٛٲوِتھ میوٗل واوس سۭتۍ واو۔ مےٚ ٲس ژھۄپہٕ لٔجمٕژ۔ اما پوٚز سونٛچان اوسُس، کینٛہہ مُنُشہِ کیٛازِ چھِ ٲسہٕ کِنۍ دُے پھُکٕر پھُکٕر أنٛدۍ پٔکِس بدمُشُک بناوان، پانہٕ خبر کیٛاہ کیٛاہ سۄکھ بوٗگان، مگر بیٚین پھرٛکھ تہٕ دم پٔشرٲوِتھ لسُن بسُن مُشکِل بناوان۔ بہٕ اوسُس یِمنٕے گۄتن زِ أمۍ ووٚن بیٚیہِ، "بوز، کتھ چھَنہٕ جسمٕچ، یہ دھڑ کی بات نہیں، یہِ چھُ کلُک معاملہٕ۔ مےٚ کیٛاہ چھُم تسٕنٛدِس مُسلس تہٕ مازس کرُن؟ مےٚ چھُ مسلہٕ زِ لاشے کلہٕ اوس تہٕ کور کُن اوس۔" تٔمۍ ووٚن زور دِتھ، "یہ اصل مسئلہ ہے۔" مےٚ کٔر فِکر زِ آز لوِ تہِ کیٛاہ اِنسان کلہٕ تہٕ کاڈٕ روٚس، یُس سِرٕ سِرٕ سُہ چھُ أتھۍ کلہٕ کھاسرِ۔ مےٚ پھٕٹرٲو پنٕنۍ ژھۄپہٕ تہِ پان سوٚمبرٲوِتھ پرٛژھمَس بٔلۍ، "اَہن حض، تۄہہِ چھَنا خبر اوسُس کور کُن کلہٕ؟" "ہم کو سب معلوم ہے،" تٔمۍ ووٚن دَند چیٖرِتھ ہیوٗ۔ "تِمن چھا خبر أسۍ کرو گڑبڑ گھوٹالا تہٕ نِمو پنُن باز یٖنِتھ؟ مگر ہم نے کچی گولیاں نہیں کھائی ہے۔ بہٕ گوس تتھ کیُن پرون ماکُن۔ بہٕ چھُس نہٕ راتھ درٛاس کالجہِ تہٕ از بنیوس اورٕ یورٕ ہار وار پِلنٲوِتھ تھاندار تہِ گٔیم وۄنۍ 30 ؤری پُلسہٕ بتہٕ کھٮ۪وان۔ مےٚ نِش نہٕ وۄٹہٕ۔" یہِ کتھ بیٖٹھ مےٚ۔ اِنسان ہیٚکہِ نہٕ أکِس ماکنس نِش وۄٹھ کٔڑِتھ۔ ادٕ یُس دۄن ماکنن منٛز ہٮ۪نہٕ یی، تٔمِس چھےٚ پانس لۄتہِ پٲٹھۍ کریا کرمٕچ تہٕ لحد کھننٕچ ضروٗرت تھاوٕنۍ کٔرِتھ۔ ماکُن گوٚو مان کُن، یتھ انگس چیٖرِتھ گوٚو، تتھ وۄتھِ نہٕ تھوٚد، کوٗتاہ تہِ تٔچھ اوس۔ تی گوٚو اتھ لاشہِ، یُس دۄن ماکنن اندر ہٮ۪نہٕ ٲس آمٕژ۔ مےٚ ٲس پیٚٹھۍ پیٚٹھۍ کتھا کنن گٔمٕژ، اما پوٚز پوٗرٕ خبر ٲسٕم نہٕ کینٛہہ تہِ۔ اَوٕ کِنۍ اوسُس محض پننہِ زٲنۍ خٲطرٕ قٕصُک ژوٚک زانُن یژھان، نتہٕ بہٕ کانٛہہ فٲصِل یا پنچیٹ اوسُس نہٕ زِ نیاے بوٗزِتھ دِمہٕ ہا تتھ ژھٮ۪ن۔ تو پتہٕ یوٚت تتہِ خیال آسٮ۪م، دۄن ماکنن منٛز پٮ۪تھ کھٮ۪مہٕ ہا لِپٕر، جِنن ہیٚکہِ کانٛہہ کۄجہِ پٮ۪ٹھٕ بِہِتھ۔ کتھِ ماوُر دیٛاناونہٕ خٲطرٕ پرٛژھمس مےٚ بیٚیہِ، "تۄہہِ آسہِ پتہٕ پہم خبر لٔجمٕژ، نتہٕ کتہِ تُلہِ خان پوریُک تھانہٕ دار تۄہہِ نِش وۄٹھ؟" مےٚ باسیو أمِس گوٚو پھٕر، تِکیازِ گردن گٔیَس ہنا ۂج، وُٹھن پھوٚلُس اَسُن تہٕ أچھن پھیٖرِس شیطٲنۍ چمک ہِش، مگر أتھۍ سۭتۍ آیَس بُمہٕ چارنہٕ۔ "یہِ چھےٚ سٲرٕے أمِس اَمہٕ کانسٹیبلہٕ سٕنٛز غلطی۔ خبر زانہٕ نہٕ؟" أمۍ پرٛژھُم۔ "اَہن حض، کیٛازِ نہٕ؟" مےٚ ووٚنُس زانہٕ کرنہٕ روٚستُے۔ "أمۍ احمقن رُکوو نہٕ سُہ نفر۔" یہِ لوٚگ وننہِ۔ "مےٚ کٔرٕن نہٕ اندر کُن خبر، نتہٕ لگہِ ہے مےٚ دودھ کا دودھ اور پانی کا پانی سٲرٕے خبر۔ توتہِ نی مےٚ پنٕنۍ کاکز درست کٔرِتھ۔" "اہن حض، تہٕ اوس کُس سُہ نفر؟" مےٚ پرٛژھٕس کتھ ہنا واش کرناونہٕ کہِ غرضہٕ۔ "تہِ چھم نہٕ خبر، اَمہِ کانسٹیبلُن کلہٕ، أمِس کھوٚت جکھ ہیوٗ۔ گۄڈٕ چھُکھ نہٕ بیٖچھِتھ بنان تہٕ گژھان چھِم سِپاہ بھرتی۔ یِمن چھا کٲڑۍ؟ یہ معاملے کی نزاکت نہیں سمجھتے ہیں۔" سُہ گٔژھِتھ چھُ ونان، "یہِ حض اوس کُس تام گُرۍ سوار، دپان پوشہٕ مرگہِ بونہِ تل چھےٚ لاش پیٚمٕژ۔" دِتس جواب، "ہیو کھرا، تم نے اس آدمی کو چھوڑا کیسے؟ سُہ اوس کُس؟ کتیُک؟ تٔمۍ زن آسہِ ہے قتل کوٚرمُت۔ کیوں؟ ہو سکتا ہے۔" تھاندارس چھُ آسان 10 کتھن سنُن، کِنہٕ نہٕ؟ توٚتام حض چھُ پوٚزُے، بیٚیہِ تہِ کٔرِتھ تۄہہِ ہیوٗ اگر نگر مشہوٗر تھاندار۔ وۄنۍ کیٛاہ، اَتھ چھا کانٛہہ ٹھونٛٹھ یِوان؟ ٹھونٛٹھ؟ تٔمۍ مٕژرٲو راتہٕ مۄغل چالہِ أچھ۔ کھوورِ اَتھٕ تھٲوٕن پُلسہٕ ٹوٗپۍ، پُلسہٕ ٹوٗپۍ پتھر تہِ کٲر تُلِتھ ووٚننم، "ٹھونٛٹھ شونٛٹھ کوئی نہیں ہے۔ اَسہِ چھےٚ یِژھ واریاہ کھیلہٕ گِنٛزمَژٕ۔ سٲنۍ کاکز چھِنہٕ کٔچ۔ خام پوٗرِچ تھانہٕ دارٮ۪ل ژانَس اوٗرۍ۔ کاکز بول اُٹھے گے۔" یہِ ؤنِتھ ترٛووُن ٹھاہ ٹھاہ کٔرِتھ اَسنا۔ مےٚ تہِ آیو، مگر سۭتۍ سوٗنٛچُم، پانا، یہِ کَتھ تام پٮ۪ٹھ وِسان؟ ژےٚ کیٛاہ گوٚے؟ أمۍ تُل میز پٮ۪ٹھ چہِ رِکابہِ منٛز کھنٛڈٕ پھوٚلا ہیوٗ کیٛاہ تام تہِ ترٛووُن ٲسَس۔ سۭتۍ کٔرٕن مےٚ تہِ معذرت۔ "کھےٚ سا، یہِ چھُے بَڑٕ مَزٕدار چیٖزا۔" مےٚ تہِ تُل پھوٚلا تہِ ترٛووُم ٲسَس۔ پٔزۍ کِنۍ لوٚگُم بَڑٕ میوٗٹھ۔ مےٚ سوٗنٛچ، یہِ تہِ میٖٹھیو، دِس ترٛوٚس۔ اہن حض، تہٕ خام پوٗریُک تھانہٕ دار تہِ ما بیٚہہِ کھۄڈٕ پیٚچہِ روٚس؟ تٔمۍ تہِ آسہِ کینٛہہ نتہٕ کینٛہہ سوٗنٛچِتھ تھوٚومُت۔ سونٛچنے دو جی، کٲڑۍ پٮ۪نَس پانَے ؤسۍ۔ تٔمِس کر چھُ سونٛچُن توٚگمُت زِ از تَگٮ۪س؟ تٔمۍ کوٚڑ نَرِ واش ہیوٗ تہِ ٹوٗپۍ دِژٕن کَلَس تہِ ووٚنُن زامَن ہِش کران۔ تٔمِس یۄس شیطٲنی کَرٕنۍ ٲس، سۄ کٔرٕن۔ اَدٕ اورٕ کیٛاہ کَرِ، ہم ہر طرح سے چوکس ہے۔ شیطٲنۍ کیٛاہ ہِش آسن کٔرمٕژ؟ مےٚ پرٛژھُس چٲرۍ آیہِ۔ آ، بے وَنے۔ تٔمۍ گِلنوو کَلہٕ۔ اولہٕ وانٛگُن نوٚن کَرنہِ آیہِ۔ یُتھُے مےٚ بوٗز زِ پوشہٕ مرگہِ بونہِ تَل چھےٚ لاش پیٚمٕژ، مےٚ تُل یکدم پنُن عملہٕ کول تہٕ دوریوس۔ اوٚتام لوٚگُے وقت۔ سون تھانہٕ ما چھُ خام پورِچ واتھل پہر؟ یَتھ چھُ بوٚڈ بار جوٗرِسڈِکشن۔ یُتھُے أسۍ اور وٲتۍ، سُہ وُچھُم کَس تام اوٚکانٮ۪ل کانسٹیبل ہٮ۪تھ وٲتِتھ پیوٚمُت۔ لاش بونہِ تل پڑا۔ مگر میں سب بدمعاشی سمجھ گیا۔ اَسی تارٕنۍ مُسستیا کپس۔ أمۍ تُل بیٛاکھ کھنٛڈٕ پھوٚلا تہِ وولنَس کُنُے برٛٮ۪کھ۔ بہٕ اوسُس یژھان زِ أکِس لاشہِ کَتھ اوس دۄن تھانہٕ دارن دورُن۔ ییٚمۍ سٕنٛدِس بَنَس منٛز لاش ٲس، سُہ زانہِ ہے تہِ کار زانہِ ہے۔ اَوَے پرٛژھمَس حٲرانی سان، اَہن حض، تہِ لاش کٕہٕنٛدِس جوٗرِسڈِکشنَس منٛز ٲس؟ لاش ٲس نہٕ کٲنٛسہِ ہٕنٛدِس جوٗرِسڈِکشنَس منٛز۔ لاش دو تھانوں کے درمیان ڈِمارکیشن لاین پر تھی۔ اَسہِ اوس لٲزمَن گژھُن، تِمَن تہِ اوس واتُن۔ بہٕ کَتہِ وَنہٕ تِم کیٛازِ ٲسۍ آمٕتۍ؟ ہم کوئی غلط بات نہیں کہیں گے۔ أمۍ ترٛٲو کٲر تُلِتھ دارِ نٮ۪بر کُن نظرا۔ اَتہِ ٲسۍ پُلسہٕ وٲلۍ جورا سڑکہِ پٮ۪ٹھ کَس تام ٹاپناوان۔ مےٚ تہِ ٲس اور سیوٚد نظر۔ اَہن حض، توتہِ کیٛاہ گوٚو؟ مےٚ پرٛژھمَس سیٚزرٕ پٲٹھۍ۔ اکھا کٔرۍزِہو تفتیٖش۔ تہِ کیٛاہ گوٚو اکھا؟ تٔمۍ کوٚرُم ہزل۔ تفتیٖشُک حق چھُ صرف تٔمِس آسان، ییٚمۍ سٕنٛدِس جوٗرِسڈِکشنَس کُن لاشہِ کلہٕ رجوٗع آسہِ۔ اہن حض، تہٕ سۄ ٲس تُہنٛدِ وننہٕ ڈِمارکیشن لٲنہِ پٮ۪ٹھ۔ مےٚ ووٚنمَس، وہ تو ٹھیک ہے، مگر لاشہِ کور کُن اوس کلہٕ؟ یہِ چھُنا أنٛزراوُن؟ أمۍ ووٚن۔ بہٕ رووُس۔ کیٛاہ پیوم نہٕ پِلہِ؟ أمۍ کرے برٛونٛہہ تہِ کلٕچ کتھ، مگر تمہِ وِزِ نِیے مےٚ سۄ سرسری پٲٹھۍ۔ مےٚ پرٛژھُس، اہن حض، تہٕ کلس کیٛاہ چھُ اتھ معاملس سۭتۍ تعلق؟ تعلق ہے، ضروٗر ہے، تٔمۍ ووٚن زور دِتھ۔ مےٚ برونٛٹھٕے ووٚنُے، ژےٚ ترنَے نہٕ یِم کتھٕ فِکرِ۔ یہِ چھُ قونوٗنی نکتہٕ۔ اگر ہرگاہ دۄن تھانن ہٕنٛدِس ڈِمارکیشن لٲنہِ پٮ۪ٹھ کانٛہہ لاش آسہِ، تتھ ہیٚکہِ صرف سُہ تھانہٕ قبضس منٛز أنِتھ، ییٚمۍ سٕنٛدِس جوٗرِسڈِکشنس کُن لاشہِ کلہٕ آسہِ۔ بہٕ گوس ہَے بُنٛگہٕ تہِ کرٛیمانہٕ کڑانہِ پرٛژھمَس، اہن حض، تہِ اتھ لاشہِ کور کُن اوس کلہٕ؟ یہی بدمعاشی ہے، تٔمۍ ووٚن کلہٕ تہِ پان ألراوان۔ یہِ خام پوریُک لاشہِ واتُل اوسُے برٛونٛہہ پوشہِ مرگہِ اندر وٲتِتھ پیوٚمُت۔ شیطان کا پر کالا، میں سب کی چالاکی سمجھتا ہوں۔ أمۍ اوسُے لاشہِ پننِس جوٗرِسڈِکشنس کُن کلہٕ پھِرنومُت، یُتھ زن لاشہِ انہِ پننِس قبضس منٛز۔ أسۍ گٔیہِ پرٛٲنۍ کھلٲڑۍ، اما بہٕ ما دِمہس تتھ اتھٕ وتھ؟ مےٚ اوس وۄنۍ سورُے معاملہٕ عیاں سپُدمُت۔ اما پوٚز اکھ کتھ ٲس روزان، توے پرٛژھمَس، تۄہہِ کیٛاہ ہیوٗ کوٚروٕ؟ بہٕ دِمہسہٕ لاش قبضس منٛز اننہٕ؟ تِمن پھٔتۍ فقیٖر کانسٹیبلن کرنٲومَس پننٮ۪ن سِپہن اتھِ خوٗب لٲڑۍ۔ وتھِ نیہِ تہِ ؤتھِن، کاغذ خود بول اٹھیں گے۔ پیومُت چھُ اوٗرۍ معاملہٕ۔ مےٚ سوٗنٛچ، ہرگاہ اتھ لاشہِ پرٛٮ۪کس اَژِ، چھُنا بنان، یہِ ووٚتھ تہِ نیرِ پنُن گرٕ کُن۔ مگر سۭتۍ پیوم زۄن تہِ ووٚنمس، مگر اتھ لاشہِ وُچھوٕ سۄ سڑِ ٲخٕر کوٗت کال؟ تٔمۍ دِژ نہٕ پوٗرٕ کتھ تہِ کرنہٕ۔ سڑنے دو جی، سوال چھُ کلُک۔ سُہ کور کُن اوس؟ یوٚتام نہٕ سُہ نیاے اندِ، اوٗر چھُ معاملہٕ اویزان۔ مےٚ گٔے ژھۄپہٕ۔ یہِ اوس أزیُک افسانہٕ، سوال چھُ کلُک۔